السلام علیکم، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت تہٕ مےٚ تہِ سلامت۔ آز چھُ میون مُدعا تہٕ مقصد یُتُے کہِ بہٕ ہاوہو تۄہہِ JKSSB یُک فارم کِتھ کٲٹھۍ چھُ فِل اپ کرُن۔ ساروی کھۄتہٕ برونٛٹھ چھُ تۄہہِ کرٛوم براوزر اوپُن کرُن۔ اوپُن کرنہٕ پتہٕ ییٚمہِ ساتہٕ کرٛوم براوزر اوپُن گژھِ، تَمہِ پتہٕ چھُ تۄہہِ سٔرٕچ کرُن jkssb.nic.in۔ اَمہِ پتہٕ چھُ کِلِک کرُن۔ کِلِک کرنہٕ پتہٕ تۄہہِ گژھِ نظرِ نوٹفکیشنز۔ تۄہہِ چھُ کرُن، کتھ پٮ۪ٹھ چھُ تۄہہِ کِلِک کرُن؟ تۄہہِ چھُ کرُن نوٹفکیشن نمبر 4 آف 2020۔ اتھ پٮ۪ٹھ چھُ تۄہہِ کِلِک کرُن۔ کِلِک کرنہٕ پتہٕ چھُ اَمہِ پتہٕ یی تۄہہِ برونٛٹھ کَنہِ یِتھ کٲٹھۍ کہِ اگر تُہۍ نوٹفکیشن ڈاوُن لوڈ چھُو یژھان کرُن، تُہۍ ہیٚکِو ڈاوُن لوڈ کٔرِتھ نوٹفکیشن۔ یُس اَمیُک گۄڈٕنیُک ڈیٹ اوس، سُہ اوس 16 جنؤری، مگر اَتھ کوٚرُکھ وۄنۍ ڈیٹ ایٚکسٹینڈ، سُہ کوٚرُکھ 27مِس تام۔ اَمہِ پتہٕ چھُو تۄہہِ ایپلایَس پٮ۪ٹھ کِلِک کرُن۔ ییٚمہِ ساتہٕ تُہۍ ایپلاے پٮ۪ٹھ کِلِک کٔرِو، تَمہِ پتہٕ یی تۄہہِ برونٛٹھ کَنہِ، اِنٹرنیٹ چھُ تھوڑا ڈاوُن، کیٛازِ صبر تہِ چھُ کَرُن، کیٛازِ فارم تہِ چھُ ضروٗری بَرُن۔ ییٚمہِ ساتہٕ ایپلایَس پٮ۪ٹھ کِلِک کَرو، تَمہِ پَتہٕ چھُ تۄہہِ رجسٹر کَرُن۔ تۄہہِ چھُ پَنُن ناو دیُن، مِڈل نیم دیُن، لاسٹ نیم دیُن، یِتھَے کٲٹھۍ تۄہہِ چھُ یہِ رجسٹر کَرُن۔ اَمہِ پَتہٕ ییٚلہِ تُہۍ رجسٹر کٔرِو، تَمہِ پَتہٕ چھُ تۄہہِ لاگ اِن کَرُن۔ تہٕ لاگ اِنَس منٛز کیٛاہ چھُ تۄہہِ دیُن؟ تَتھ منٛز چھُ تۄہہِ پَنٕنۍ ای میل ID تہٕ پاس وٲرڈ دیُن۔ مےٚ چھُ آلریڈی رجسٹر کوٚرمُت۔ رجسٹر، مگر یہِ تہِ چھُ تۄہہِ ضروٗری کہِ گۄڈٕ چھُ تۄہہِ رجسٹر چھُ تۄہہِ ضروٗری کَرُن، اَدٕ ہیٚکِو تُہۍ لاگ اِن کٔرِتھ۔ مےٚ چھُ آلریڈی رجسٹر کوٚرمُت۔ ییٚمۍ رجسٹر آسہِ کوٚرمُت، تَمہِ پَتہٕ چھُ تٔمِس پٮ۪ٹھ کَنہِ کھسہِ Click here to log in۔ اَتھ پٮ۪ٹھ چھُ تۄہہِ کِلِک کَرُن۔ تَمہِ پَتہٕ چھُ تۄہہِ ای میل تہٕ پاس وٲرڈ دِنۍ۔ یہِ تُہۍ رجسٹرَس منٛز دِیِو، تَمہِ پَتہٕ چھُ سُہ ییٚتٮ۪ن دیُن۔ تَمہِ پَتہٕ چھُ کَرُن لاگ اِن۔ لاگ اِن پَتہٕ یی تِتھَے کٲٹھۍ، یِتھ کٲٹھۍ گۄڈٕ آیو۔ تَمہِ پَتہٕ چھُ تھوڑا رایٹ سایڈ گژھُن، اَتہِ کھسہِ ایپلاے۔ اَتھ پٮ۪ٹھ چھُ تۄہہِ کِلِک کَرُن بیٚیہِ۔ کِلِک کَرنہٕ پَتہٕ یِن واریاہ اوپشن، مان ژٕ، یَتھ منٛز تُہۍ فارم چھُو یَژھان بَرُن۔ اَتھ منٛز یِن واریاہ واریاہ، فِٹر یی، موٹر ویٖکل ٹریفِک یی، یَتھ منٛز تۄہہِ فارم بَرُن آسِوٕ، تُہۍ چھُو تَتھ پٮ۪ٹھ کِلِک کَرُن۔ مےٚ چھُ اٮ۪کاوُنٛٹ ایسسٹنٹَس پٮ۪ٹھ فارم بَرُن۔ مےٚ چھُ بوٚرمُت فارم، مگر بہٕ چھُس تۄہہِ ہاوان کِتھ کٲٹھۍ چھُ تۄہہِ فارم بَرُن۔ مےٚ چھُ یَتھ پٮ۪ٹھ فارم بَرُن، اٮ۪کاوُنٛٹ ایسسٹنٹَس پٮ۪ٹھ کَرٕ بہٕ کِلِک۔ کِلِک کرنہٕ پَتہٕ چھُ تۄہہِ سکرول کَرُن بۄن کُن، تَمہِ پَتہٕ کھسہِ بۄنہٕ کَنہِ سیو اینڈ کنٹِنیو۔ تَمہِ پَتہٕ چھُ تۄہہِ کَرُن، ییٚتٮ۪ن کھسہِ ہیٚرِ کَنہِ، یُس یہِ اٮ۪کاوُنٛٹ ایسسٹنٹ، اَمہِ ہیٚرِ کَنہِ آسہِ ڈَبہٕ، لۄکُٹ ڈَبہٕ، تَتھ منٛز چھُ ٹِک دِنۍ۔ کیٛازِ اگر تُہۍ سیو اینڈ کنٹِنیو کٔرِو، یہِ گژھِ نہٕ کینٛہہ۔ تَمہِ برونٛٹھ چھُ تۄہہِ ٹِک دِنۍ اَتٮ۪ن، بیٚیہِ یُس یورٕ کَنہِ چھُ رایٹ سایڈٕ UTس لَرِ، یُس لۄکُٹ ڈَبہٕ پِن چھُ، اَتھ پٮ۪ٹھ چھُ تۄہہِ کِلِک کَرُن۔ اَمہِ پَتہٕ چھُ تۄہہِ سیو اینڈ کنٹِنیو کَرُن۔ مےٚ چھُ آلریڈی یہِ ڈِٹیل فِل اپ کٔرمٕژ، تُہۍ وٕچھِو اَتہِ نیرِ میٲنۍ ڈِٹیل۔ وٕچھِو، تَمہِ پَتہٕ چھُ تۄہہِ مِسٹر یی اورَے، تۄہہِ چھُنہٕ دیُن کینٛہہ۔ اگر نہٕ یی تہِ، تۄہہِ چھُو دیُن مِسٹر۔ یُس لٔڑکی آسہِ، سُہ دی MRS، یُس لٔڑکہٕ آسہِ، سُہ دی MR۔ تَمہِ پَتہٕ چھُ فٔسٹ نیم دیُن، مِڈل نیم دیُن، لاسٹ نیم دیُن، فادر، یہِ چھُو تۄہہِ پَیی۔ تَمہِ پَتہٕ ییٚلہِ تُہۍ کیٹَگری چھُو، تُہۍ کۄس کیٹَگری سۭتۍ چھُو بِلانٛگ تھاوان، اوپُن میرِٹ، بہٕ چھُس اوپُن میرِٹ۔ تَمہِ پَتہٕ چھُ تۄہہِ are you ex service man، تۄہہِ چھُو کَرُن نو، اَتٮ۪ن چھُ تۄہہِ لیکھُن نو۔ ڈیٹ آف بٔرٕتھ چھُ دیُن 1/1/2020، اَمہِ ساتہٕ کیٛاہ ایج چھِ تُہٕنٛز، ییٖژاہ آسہِ، تۄہہِ چھُو تیوٗتاہ لیکھُن۔ تَمہِ پَتہٕ چھُ موبایل نمبر دیُن، یہِ چھُ سہل، یہِ چھُو تۄہہِ سارنٕے پَے۔ ویدر میریڈ، اگر تُہۍ چھُو، تیٚلہِ چھُ یَس کَرُن، اگر نہٕ، تیٚلہِ چھُ نو کَرُن۔ Whether you are domicile of Jammu and Kashmir، اَتٮ۪ن چھُ یَس کَرُن۔ اگر تۄہہِ ڈومِسایل سرٹِفکیٹ اِشوٗ چھو کٔرمٕژ، تیٚلہِ چھُ تۄہہِ یَس کَرُن، اگر نہٕ، تیٚلہِ چھُ نو کَرُن۔ ڈِوِجن کیٛاہ چھُو، تَمہِ پَتہٕ چھُ تۄہہِ بۄنہٕ کَنہِ ڈِسٹرک، کُس چھُ تُہُنٛد، تَمہِ پَتہٕ چھُ سیو اینڈ کنٹِنیوٗ کِلِک کَرُن۔ اَمہِ پَتہٕ یی ہاوُس نمبر، ہاوُس نمبر کیٛاہ چھُ؟ تَمہِ پَتہٕ یی محلہٕ، محلَس کیٛاہ چھُو تۄہہِ ناو، سُہ چھُو تۄہہِ ییٚتٮ۪ن لیکھُن۔ وِلیج، ٹاوُن، سِٹی، یہِ چھُو تۄہہِ لیکھُن، یہِ چھُو تۄہہِ پَیی، یِم چیٖز چھِ لگ بگ سارنٕے پَے۔ تحصیٖل کُس چھُ، بلاک کیٛاہ چھُ، پنچایت کُس چھُ، پِن کوڈ کیٛاہ چھُ تُہُنٛد، تہٕ تَمہِ پَتہٕ چھُ بیٚیہِ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ کِلِک کَرُن۔ تَمہِ پَتہٕ چھُ اگر یُس تۄہہِ ایڈرَس دیُتوٕ، سُے چھُ، سُہ دیُتوٕ تۄہہِ برابر، مان ژٕ، سُے چھُو یَژھان ییٚتٮ۪ن تہِ تُہۍ دیُن، تیٚلہِ چھُ کَرُن یَس۔ اگر تۄہہِ کُنہِ قٕسمٕچ چینج چھُ کَرٕنۍ، تیٚلہِ چھُ تۄہہِ نو کَرُن۔ مےٚ دیُت یَس، تِکیٛازِ میٛٲنۍ یۄس زَن ایڈرَس چھُ، اِنفارمیشَن چھِ، سۄ چھِ برابر سیم۔ تَمہِ پَتہٕ چھُ یی کَرُن، تَمہِ پَتہٕ یی بیٚیہِ تی، یہِ تۄہہِ دیُتوٕ۔ تَمہِ پَتہٕ چھُ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ کِلِک کَرُن بیٚیہِ دُبارٕ۔ تَمہِ پَتہٕ چھُ category open merit or specially abled person، اَتٮ۪ن چھُ نو کَرُن۔ اَتھ منٛز چھُ ترٛٮ۪نؤنی آپشَنَن پٮ۪ٹھ چھُ نو نو کَرُن۔ تَمہِ پَتہٕ چھُ بیٚیہِ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ کِلِک کَرُن۔ بہٕ چھُس یہِ ہاوان تۄہہِ کٲشِر زبٲنۍ پٲٹھۍ، تِکیٛازِ تۄہہِ گژھِوٕ سہل تہٕ آسان۔ تَمہِ پَتہٕ چھُ یِمَن آپشَنَن پٮ۪ٹھ چھُ سارنٕے کَرُن نو نو۔ اگر تُہۍ کُنہِ پٮ۪ٹھ یَس کٔرِو، تُہۍ ہیٚکِو نہٕ تیٚلہِ فارم فِل اپ کٔرِتھ کینٛہہ، تُہۍ ہیٚکِو نہٕ تیٚلہِ اَمہِ خٲطرٕ ایپلاے کٔرِتھ کینٛہہ۔ اَمہِ پَتہٕ چھُ سارنٕے تۄہہِ نوَس پٮ۪ٹھ کِلِک کَرُن۔ تَمہِ پَتہٕ چھُ بیٚیہِ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ کِلِک کَرُن۔ تَمہِ پَتہٕ چھُو تۄہہِ پَنٕنۍ ڈِٹیل دِنۍ، مان تۄہہِ کَتہِ چھُو کوٚرمُت میٹرِک پاس، تہٕ تۄہہِ کَتہِ آسِوٕ کوٚرمُت، تۄہہِ چھُو وٕچھُن مارکس کارڈ چھُو تۄہہِ چیک کَرُن تَتھ پٮ۪ٹھ، تۄہہِ کَتہِ آسِوٕ کوٚرمُت مارکس، 10تھ کَتہِ آسِوٕ تۄہہِ پاس کوٚرمُت، سُہ چھُ کَرُن ییٚتٮ۪ن اوکے۔ تۄہہِ چھُوا CBSE، ICSE یا Jammu and Kashmir Board of School Education through pass کوٚرمُت۔ تَمہِ پَتہٕ چھُ تۄہہِ مارکس پٔرسنٹیج لیکھٕنۍ میٹرِکَس منٛز۔ تَمہِ پَتہٕ چھُ ڈیٹ کیٛاہ اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تۄہہِ رِزَلٹ درٛاوٕ، میٹرِکُک رِزَلٹ درٛاوٕ۔ تَمہِ پَتہٕ چھُ 12تھٕکۍ، ییٚتہِ تۄہہِ 12تھ پاس کوٚروٕ، تَمہِ بورڈُک ناو دیُن۔ تَمہِ پَتہٕ چھُ 12تھ پٔرسنٹیج، تۄہہِ کیٛاہ اوسوٕ 12تھَس منٛز، تَمِچ پٔرسنٹیج دِنۍ۔ تَمہِ پَتہٕ چھُ 12تھُک یُس تۄہہِ رِزَلٹ، ییٚمہِ ساتہٕ تۄہہِ 12تھَس رِزَلٹ درٛاوٕ، تَمیُک ڈیٹ دیُن۔ تَمہِ ساتہٕ کُس ڈیٹ اوس، سُہ چھُ تۄہہِ ییٚتٮ۪ن دیُن۔ تَمہِ پَتہٕ اگر تۄہہِ گرٛیجویشَن چھُو کٔرمٕژ، تَمہِ پَتہٕ چھُو تۄہہِ یَس کَرُن۔ ییٚلہِ تُہۍ یَس کٔرِو، تۄہہِ چھُو تَمہِ پَتہٕ دِنۍ کہِ تۄہہِ کَتھ منٛز چھُو گرٛیجویشَن کٔرمٕژ، تۄہہِ کۄس سٹرٛیٖم ٲسوٕ۔ مےٚ ٲس BCom۔ تَمہِ پَتہٕ چھُو تۄہہِ نیم آف یونیورسٹی دیُن، گرٛیجویشَن پٔرسنٹیج دِنۍ، تۄہہِ کۭژاہ پٔرسنٹیج چھُو گرٛیجویشنہِ منٛز۔ تَمہِ پَتہٕ چھُ تَمیُک رِزَلٹ ڈیٹ دیُن۔ تَمہِ پَتہٕ چھُ، اگر تُہۍ پوسٹ گرٛیجویٹ چھُو، تَمہِ پَتہٕ چھُ یَس کَرُن اگر تُہۍ چھُو، اگر نہٕ تیٚلہِ چھُ نو کَرُن۔ اگر PhD degree چھُو تۄہہِ کٔرمٕژ، اگر تۄہہِ کٔرمٕژ چھُو تیٚلہِ چھُ یَس کَرُن، اگر نہٕ تیٚلہِ چھُ نو کَرُن۔ تَمہِ پَتہٕ چھُ بیٚیہِ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ کِلِک کَرُن۔ اوکے کرنہٕ پَتہٕ کیٛاہ چھُ؟ تَمہِ پَتہٕ چھُ تۄہہِ یَس کَرُن۔ Do you possess the prescribed educational qualification as per the advertisement notification? تۄہہِ چھُ یَس کَرُن۔ تَمہِ پَتہٕ چھُ تۄہہِ چویِس آف ایگزامنیشن سینٹر کَرُن۔ تُہۍ کَس سۭتۍ چھُو بِلانٛگ کَران؟ اگر تُہۍ جوٚمِس سۭتۍ چھُو بِلانٛگ تھاوان، اگر تُہۍ جوٚمِس منٛز چھُو روزان، تیٚلہِ چھُ تۄہہِ جموں کَرُن۔ اگر تُہۍ کشمیٖرَس منٛز چھُو روزان، تیٚلہِ چھُ کشمیٖر کَرُن۔ تَمہِ پَتہٕ چھُ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ بیٚیہِ کِلِک کَرُن۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ تَمہِ پَتہٕ چھُ کِلِک کَرُن I ایگریَس پٮ۪ٹھ، تِکیٛازِ یۄس تۄہہِ ڈِٹیل دِژمہٕ، سۄ ہسا چھِ برابر۔ کہِ تُہۍ چھِو دَپان، اہن حظ، آ، یُس مےٚ یہِ ڈِٹیل دِژ، یہِ ہسا چھِ برابر۔ تَمہِ پَتہٕ چھُو تۄہہِ I ایگریَس پٮ۪ٹھ کِلِک کَرُن، تَمہِ پَتہٕ چھُ سیو اینڈ کنٹِنیوٗوَس پٮ۪ٹھ بیٚیہِ کِلِک کَرُن۔ تَمہِ پَتہٕ چھُو تۄہہِ فوٹو تہٕ سِگنیچر اَپلوڈ کَرُن۔ فوٹو گژھِ آسُن لیس دین 1 MB تہٕ سِگنیچر تہِ گژھِ آسُن لیس دین 1 MB۔ اگر تۄہہِ 1 MB کھۄتہٕ علاوٕ اوس تُہُنٛد فوٹو، یہِ گژھِ نہٕ تیٚلہِ اَپلوڈ کینٛہہ، یا سِگنیچر اوس، سُہ تہِ گژھِ نہٕ اَپلوڈ کینٛہہ۔ تَمہِ پَتہٕ چھُ تۄہہِ لیس دین، تَمہِ خٲطرٕ چھُ ایپلیکیشن اَکھ، تَتھ چھِ فوٹو رِسایزَر وَنان۔ تَتھ پٮ۪ٹھ چھُ تۄہہِ پنٛنہِ فوٹوُک یُس سایز چھُ، سُہ ہیٚکِو تُہۍ کَم کٔرِتھ۔ تَمہِ پَتہٕ چھُ تۄہہِ بہٕ کَرٕ پَنُن فوٹو، مےٚ چھُ آلریڈی سایز فوٹوُک کَم کوٚرمُت۔ تَمہِ پَتہٕ چھُ تۄہہِ فوٹو کانٛہہ سِلیکٹ کَرُن، یُس تۄہہِ پَنُن فوٹو چھُو۔ وٕنکیٚن چھُ فوٹو چھُنہٕ مےٚ نِش ایویلیبلٕے وٕنکیٚن، کیٛازِ سُہ چھُ ڈِلیٖٹ گوٚمُت۔ تَمہِ پَتہٕ چھُو تۄہہِ ییٚمہِ ساتہٕ تُہۍ فوٹوُک سایز کَم کٔرِو یا سِگنیچَر چھُو تۄہہِ کَرٕنۍ، تۄہہِ چھُو کَرٕنۍ کٲم، تۄہہِ چھُو سِگنیچَر کُنہِ پٕلین شیٖٹَس پٮ۪ٹھ لیکھُن، تَمہِ پَتہٕ چھُ فوٹو تُلُن، تَمہِ پَتہٕ چھُ پَتہٕ تَمیُک سایز بَناوُن لۄکُٹ، لیس دین 1 MB۔ تَمہِ پَتہٕ چھُ اَپلوڈ کَرُن۔ تَمہِ پَتہٕ چھُ بیٚیہِ تۄہہِ سیو اینڈ کَنٹِنیوٗوَس پٮ۪ٹھ کِلِک کَرُن۔ تہٕ تَمہِ پَتہٕ چھُ تۄہہِ پیمٮ۪نٛٹ کَرٕنۍ تَتہِ، تہٕ پَتہٕ تَرِ تۄہہِ پانَے، تَمہِ پَتہٕ چھُ پیمٮ۪نٛٹ کَرٕنۍ تہٕ تُہُنٛد فارم گژھِ ایپلاے۔ تہٕ یِتھ پٲٹھۍ ہیٚکِو تُہۍ پَنُن فارم فِل اَپ کٔرِتھ۔ تۄہہِ وٕچھوٕ کِتھ کٲٹھۍ ہوو مےٚ تۄہہِ کٲشِر پٲٹھۍ کہِ پَنُن فارم کِتھ کٲٹھۍ کٔرِو فِل اَپ۔ اگر تۄہہِ وٕنہِ میٲنۍ چَنَل چھِ سَبسکرایب کَرنَے، مہربٲنی کٔرِتھ میٲنۍ چَنَل کٔرِو سَبسکرایب، یُس زَن نہٕ بیٚیہِ بیل آیکَن چھُ، یہِ گھنٹی بجٲیِو، تَمہِ سۭتۍ میلہِ تۄہہِ نوٹفِکیشَن، یُس تہِ بہٕ ویٖڈیو کھالہٕ، سُہ واتہِ ڈایریکٹ تۄہہِ نِش۔ کہِ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ سلامت۔ اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آوٕ، یہِ کٔرِو شِیر، لایِک، سَبسکرایب میٲنۍ چَنَل۔ بیٚیہِ سَمکھو کُنِس ویٖڈیوَس پٮ۪ٹھ، توٚتام دِیِو اِجازت، اللہ حافظ۔